السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دردناک واقعہَس مُتعلِق کَتھ، یُس زَن اَشمُقام آو راتھ شامنَس پیش أکِس 8 وُہٕرۍ أکِس بٔچی سۭتۍ۔ دوستو، یہِ گٔے أکِس رِورَس منٛز، تَمہِ پَتہٕ ٲسۍ أمِس ژھانٛڈان واریاہَس کالَس۔ دوستو، تَمہِ پَتہٕ لوٚبُکھ یہِ اَتھ رِورٕ منٛزٕے، تَمہِ پَتہٕ کھٲلٕکھ یہِ اَمہِ منٛز تہٕ واتنایَکھ ہاسپِٹَل۔ لیکِن تَتہِ ووٚن ڈاکٹرو کہِ یہِ چھِ یہِ دُنیا ترٛٲوِتھ گٔمٕژ۔ دوستو، اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا۔ دوستو، أمِس چھُ اوسمُت ناو آسیہ فیاض۔ دوستو، أہٕنٛدِس فادرَس چھُ اوسمُت ناو فیاض احمد شاہ۔ دوستو، یہِ چھِ ٲسمٕژ أتھۍ اَشمُقامٕے روزان۔ دوستو، ییٚتہِ چھُس بہٕ تۄہہِ یہِ رِکویسٹ کران، مہربٲنی کٔرِتھ مہٕ نِیِو پَنٕنۍ بَچہِ تَتھ جایہِ کِہیٖنۍ تہِ، ییٚتِس تِمَن خطرٕ آسہِ۔ تہٕ باقٕے تِم تھٲیِوکھ، اگر تُہۍ کُنہِ جایہِ نِیہوکھ، تِم تھٲیِوکھ دوٗرٕے پَہَم، تِم مہٕ نِیہوکھ نزدیٖک زیادٕ کینٛہہ، کیونکہِ یِتھۍ واقعہٕ چھِ سانہِ کٔشیٖرِ منٛز واریاہ زیادٕ پیش یِوان۔ دوستو، باقٕے تُہۍ کیٛاہ چھِو اَتھ بارَس منٛز وَنان، کومٮ۪نٛٹ باکسَس منٛز ؤنۍزیو ضروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر، بیٚیہِ اگر نہٕ چَنَل چھُو وُنِس تام سَبسکرایب کٔرمٕژ، چَنَل کٔرۍزیو ضروٗر سَبسکرایب۔ باقٕے مِلو نٔیِس ویٖڈیوَس منٛز، توٚتَس تام چھُو تۄہہِ سارنٕے اللہ حافظ۔